السلام علیکم ناظرین، آپ دیکھ رہے ہیں کیو این ایس ٹی وی اور میں ہوں آپ کے ساتھ فیضان افضل صوفی۔ اس وقت ہم موجود ہیں بانڈی پورہ کے بنگلہ دیش میں۔ جی ہاں، بنگلہ دیش نامی یہ گاؤں بھارت کے زیر انتظام کشمیر میں بانڈی پورہ کے قریب جیلی ولر کے کنارے واقع ہے۔ آج جب ہم اس گاؤں میں پہنچے یہ جاننے کے لیے کہ یہ بنگلہ دیش کیسے وجود میں آیا، تو یہاں کے لوگوں نے ہمیں پوری کہانی سنائی کہ کہا جب 1971 میں انڈیا اور پاکستان کے درمیان جنگ چل رہی تھی، جب اور تبھی بنگلہ دیش آزاد ہوا اور یہاں بانڈی پورہ کے زوریمز علاقے میں ایک آگ نمودار ہوئی جس کی وجہ سے یہاں کہیں گھر بے گھر ہو گئے اور انہیں ولر کے کنارے بسنے کے لیے ایک جگہ دی گئی اور تبھی سے لے کر اس جگہ کا نام بنگلہ دیش پڑا۔ اور لوگوں کا یہ بھی ماننا ہے کہ جیسے بنگلہ دیش کنٹری ولر کے کنارے واقع ہے اور وہ بھی وہاں کے لوگ بھی ماہی گیری پیشے کے ساتھ وابستہ ہیں اور یہاں کا حال بھی کچھ ویسا ہی ہے۔ لیکن افسوس، لوگوں سے بات کرتے ہوئے ہم نے یہ جانا کہ بانڈی پورہ کا جو بنگلہ دیش ہے وہ ابھی بھی بنیادی سہولیات سے محروم ہے۔ آئیے یہاں کے لوگوں سے بات کرتے ہیں، جانتے ہیں ان کو کیا کیا مشکلات پیش آتے ہیں۔ فی الحال کے لیے بس اتنا ہی، مجھے دیجیے اجازت، آپ دیکھتے رہے کیو این ایس ٹی وی۔ بنگلہ لڑائی پانی پہ گو آزاد، تم پہ یہ لوگ نار ظلم تمن دن گھومت بنگلہ دیش آزاد، پہ دک گورمنٹ یہ لینڈ یتن پہ دک تھی بچو اتنے دریا بٹس پہ پکان سڑکہ پیٹس آب لگ تقریباً آن ڈوڑ فٹ آب تقریباً سینڈر وچو یوت وچس کیا فیسلٹی مطلب میلان گورمنٹ کی طرف تقریباً روزان کنٹیکٹ ثٹت شین رتن روزان باغور ڈسٹرک بانڈی پورہ ٹو ڈسٹرک بارہمولہ گورمنٹ ووٹ ووٹ دن پہ تم ساتھ گوڑی وچو اگر ونکس بیمار پہ ڈلیوری کیس خاص کر وچو ڈلیوری کیس گاڑی کپر ان پیشنٹ کپر پکن اصلی وجہ علاقہ مجھے یوکن اس زرم لگ بھگ ات مز لگ بھگ ڈاے ہت دون ترے ہت شل ونکس تم سات تقریباً لگ بھگ آئی ہت ہت ابوئے آ اکس جائیں سمت پہ کنو شیت دست اکست تم سہ بنگلہ دیش لڑائی اس چلان تو پہ لوگ یت سنس مطلب اس بیاکھ مال یت ونان زرم ات لوگ نار پہ کر لینڈ وینڈ کن جائیں پہ نیران بسنے گسان تمہن اس زمین تم البت یت سائڈس یہ بنگلہ دیش ونان بنگلہ دیش کت پہ گو یہ کہ مطلب یہ تم گاؤں وال بسکن دار تمو کر تم درائے اتھ زمین ٹھانڈ یہ گورمنٹ زمین اتھ یل اس دریا بٹس نکس زمین یل تو پہ گئی اتھ بسنے امو بن تم دن بن گی ڈوک بن تو وار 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 ونکس یہ بستی لگ بھگ ژتجی پانچتاجی گھر تقریباً پنژہ گھر چھ آس ونکس اتھ تمہ وقت پہ ونک تم گو اتھ ناؤ بنگلہ دیش۔ بنگلہ دیش کت پہ گوس بزرگا اخ تھی تم سات زوٹ کشمیرس مجھے تمہیں یہ ناؤ کہ ہورچ بنگلہ دیش لڑائی چلان یہ تھو اس ناؤ بنگلہ دیش۔ کاغذن مجھ خاص کر بنڈپور تحصیلس مز بانڈی پورہ ڈسٹرک ات مجھے یہ عام لوکھ یور وچنہ یہ بنگلہ دیش کیا پہ تم یتھ واتان گی تم دل خوش گا تم دریاس کن نظر پہ تہد دل گیا شاد پہ تم سن حالات گھن وچان تم بڑ مایوس گھن کیا مایوس گی زندگی ہند اگر مانو زندگی ہند دستور کیا زندگی ہند دستور گڈن انسان سڑک یم سی روشنی ہر کن جائیں روشنی کیا انسانس نیرن یہ قید خان مجھے باسان اس قید خان گورمنٹن تھمت اچھن وت ونکس آب ووتم یپ تھی وچو ونکس یپ آب مے پن نظر مز باسان ونک تم یس موسم گورمنٹن دت نا توجہ مگر یپر کن اگر وچو وچان اگر تم تہ بنگلہ دیش تو سہ سمندر کس اکس کنارس پہ سمندر تتہ ماہی گیر زیادہ مگر میچ گھن تھی ماہی گیر زیادہ گز پہ وہ کلو میٹر اس دور یہ مگر اخ چیز بدقسمتی اس روڈ کنیکٹوٹی اس مطلب اس مشکلات گھنٹہ روڈ اس بڑ بار پرابلم تھی ونکس تیور اس یور اگر گھو سوپر اس ونکس ترے کلو میٹر گھن پیدل تمہیں پہ پہ گاڑی کھسن کی ولرک اس آب کھسان بارش پہ ولرک اس آب کھسان اسم سائڈ کنیکٹوٹی روڈ بند یم سائڈ گھنٹہ اگر بانڈی پورہ گھن اور پہ ژور کلو میٹر گھن پیدل ام سائڈ تھی گھن ولر ولرک آب کھسان بند اچھا مشکلات سانے بچن تک مشکلات اچھے سانے مسکرات تمہیں پن کن جائیں کم یا
تم چھِ گژھان پھل کھار پَنٕنۍ ہیٚتھ یور تِمن تہِ چھِ گژھان واریاہ مُشکِلات گورمینٹس کَرِ اَسہِ واریاہ پھِرِ کَرِ اَسہِ گُزٲرِش گورمینٹس اعلیٰ حُکمن تام واتہِ اَسہِ دَپیٚکھ اَسہِ کٔرۍتو یہِ روڈ کٔرۍتو تھوڑا ریز تیوٗت پونٛسہٕ لاگن اَتھ کہِ یَتھ کٔرۍتو تھوڑا مینٹین کٔرۍتو یہِ روڈ یہِ کٔرۍتو مطلب ریز اَکھ گژھِ ہے ییٚمہِ سۭتۍ ٹوٗرِزٕم یُس یہِ مطلب گژھِ ہے یَپٲرۍ مطلب یہِ لُکھ تہِ یِن یہِ وۄلُر وٕچھنہِ یِن لُکھ تہِ باقٕے لُکھ تہِ یِن ییٚتِکۍ تہِ یِن دوٗرِم تہِ یِن تِم وٕچھان یہِ وۄلُر مگر بدقٕسمٔتی اَسہِ کَرے وۄلہ واریاہَن تانۍ گٔیے أسۍ مگر سٲنۍ یہِ سٲنۍ کَتھ چھِ یِوان ہمیشہِ ییٚلہِ نظر انداز کَرنہٕ وٕچھ أسۍ تُہٕنٛدۍ وَسات تہِ چھِ کَران أسۍ گُزٲرِش پنٛنٮ۪ن اعلیٰ حُکمَن یُس سانہِ چاہے یوٗ ٹی گورمٮ۪نٛٹ چھِ سٲنۍ چاہے سٲنۍ ایڈمِنِسٹرٛیشَن بانڈی پورہ چھِ یا سوپور ایڈمِنِسٹرٛیشَن چھِ یِمَن چھِ أسۍ گُزٲرِش کَران مہربٲنی کٔرِتھ یَتھ روڈَس کُن گوٚژھ یُن توجہ دیُن تاکہِ أسۍ تہِ یِمو کُنہِ وجوٗدَس منٛز.